اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ۔ دوستو، یِتھ پٲٹھۍ تُہۍ زانان چھِو، أسۍ چھِ یَتھ پیجَس پٮ۪ٹھ یا یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ ناو چھُ سجاد سپیٖکٕس، اَتھ پٮ۪ٹھ اِسلامَس رِلیٹِڈ اَکھ کوسچن پرٛژھان، تۄہہِ چھُو تَمیُک جواب آسان دیُن۔ تہٕ پَتہٕ چھِ أسۍ تِمو منٛز اَکھ چُنان تہِ، تَتھ منٛز چھُ آسان دراصل، یِتھ پٲٹھۍ تُہۍ زانان ٲسِو، واریاہو چھُ آسان صحیح جواب دیُتمُت، میکزِمم لُکو۔ تہٕ پَتہٕ چھِ أسۍ کَران تِمو منٛز اَکھ لٔکی وِنَر چُنان۔ تہٕ وٕچھو أزیُک، یُس پٔتمہِ لَٹہِ پرٛژھاو سوال اَسہِ، پٔتمہِ لَٹہِ پرٛژھاو اَسہِ سوال تۄہہِ قرآنِ مجیٖدَس مُطابِق، قرآن پاکَس منٛز کۭتیٛاہ سوٗرٕ تہٕ کۭتیٛاہ آیتہٕ چھِ؟ اَتھ منٛز چھِ زٕ چیٖز یِوان، دۄیہِ قٕسمٕکۍ جواب یِوان۔ اَکھ چھُ یِوان 6348 تہٕ بیٛاکھ چھُ 6666۔ مشہوٗر چھُ 6666، مگر اَسہِ چھِ دۄشوَے کٔرمٕتۍ، یِم اَمہِ قٕسمٕکۍ جواب چھِ دۄشوَے اَسہِ أنۍمٕتۍ، تِہِنٛدۍ دۄشوٕنی ہِنٛدۍ ناو أنۍمٕتۍ۔ تہٕ سوٗرٕ مُبارک چھِ 114۔ یاد گژھِ تھاوُن، قرآنِ مجیٖدَس منٛز سوٗرٕ مُبارک 114۔ مشہوٗر قول چھُ آیتَن مُطابِق، سُہ چھُ 6666۔ مشہوٗر زیادٕ پَہَم چھُ أتھۍ، مطلب، مشہوٗر چھُ یی۔ تہٕ بیٛاکھ چھُ 6348، بسم اللہ ہٮ۪تھ۔ خٲر، وۄنۍ وَنو أسۍ تِہُنٛد ناو، یِمو اَتھ منٛز صحیح جواب چھُ دیُتمُت، یِمَن أسۍ مُبارک بٲدی چھِ دِوان۔ یِم چھِ سٲلِم وِنَر، لیکِن اَمہِ پَتہٕ یُس اَسہِ انعام چھُ، سُہ چھِ أسۍ أکِس دِوان، یُس خوش قسمت آسہِ، تٔمِس أکِس چھِ أسۍ دِوان سُہ انعام۔ ؤلِو وٕچھو أزکِس اَتھ سوالَس کٔمۍ اوس دیُتمُت صحیح جواب۔ بلال احمد، مسلمہ، راحل بلال، شیخ مشتاق ڈار، آصف ڈار، توصیف شیخ، توصیف الاسلام، فیاض احمد ملک، مقصود ڈار، خان عمران ڈار، زید ڈار، راجہ ہلال، سید عمر، نذیر احمد لون، ڈار جاوید احمد کشمیری، ہلال احمد، خان منظور، آصف احمد، بٹ مختار، شگفتہ غنی، اشفاق مکھامہ، عمران خان، مسلم کوئین، رُبنین نذیر، دستگیری دربار۔ یِم ٲسۍ اَتھ منٛز، یِمو صحیح جواب دیُتمُت اوس۔ تہٕ وۄنۍ چھِ اَسہِ یِہِنٛدۍ سیٖریل نمبر تھٲومٕتۍ شیٖٹ پٮ۪ٹھ لیکھِتھ۔ یِتھ کٔنۍ اَسہِ گۄڈٕنِکۍ پٮ۪ٹھَے ووٚن، سُہ اوس سیٖریل نمبر 1 بلال احمد، مسلمہ اوس دوٚیِم۔ یِتھَے کٔنۍ چھِ اَسہِ یِمو منٛز سیٖریل لیکھمٕتۍ۔ تۄہہِ پاوٕ ژےٚ، أسۍ چھِ یِمَن ہٕنٛدۍ سیٖریل لیکھان، سیٖریل نمبر، تہٕ چیٖرَن پٮ۪ٹھ چھِ أسۍ لیکھان تِمَے نمبر۔ یِمو منٛز چھِ، یہِ کیٛاہ چھِ یِم چیٖرِ، یِمَن تُہۍ ہیٚکِو وٕچھِتھ، یِمو منٛز چھِ أسۍ اَکھ لٔکی وِنَر چُنان۔ بسم اللہ کٔرِتھ تُلو تیٚلہِ اَکھ، وٕچھو کٔمۍ زیوٗن أزیُک یہِ انعام۔ بسم اللہ۔ تُج مےٚ اَکھ چیٖر، لیکِن یہِ ناو وَننہٕ برٛونٛہہ، یہِ انعام کٔمۍ زیوٗن، تٔمۍ سُنٛد ناو اناؤنس کرنہٕ برٛونٛہہ ترٛاوو تۄہہِ بیٛاکھ سوال۔ بیٛاکھ سوال چھُ یِتھ پٲٹھۍ، دُنیاہَس منٛز کُس گوٚو گۄڈٕنیُک گۄناہ؟ دُنیاہَس منٛز ییٚمہِ ساتہٕ آے بَناونہٕ، ییٚمہِ ساتہٕ حضرت آدم علیہ السلام آو دُنیاہَس پٮ۪ٹھ ترٛاونہٕ، تہٕ گۄڈٕنیُک گۄناہ کُس گوٚو؟ گۄناہ کُس گوٚو گۄڈٕنیُک؟ تہٕ تۄہہِ آسیو بوٗزمُت ہابیل قابیل سُنٛد واقعہ، تہٕ أتھۍ منٛز چھُ سُہ یِوان گۄڈٕنیُک گۄناہ۔ تہٕ تُہۍ کٔرِو کومٮ۪نٛٹَن منٛز، فیس بُکَس پٮ۪ٹھ تُلو أسۍ گۄڈٕنِکۍ 10 کومٮ۪نٛٹ، یِم گۄڈٕنِچ 10 کومٮ۪نٛٹ آسَن، اَمہِ منٛز کَرو أسۍ تِمَے 10 چوٗز، تِکیٛازِ اَتھ منٛز چھِ اَسہِ گژھان پرٛابلِم۔ أسۍ ٲسۍ فیس بُک، مےٚ چھُنہٕ، واریاہ کومٮ۪نٛٹہٕ چھِ آسان ہیڈ روٗزمٕژ، تِم چھِنہٕ یِوان اَتھِ اَتہِ کِہیٖنۍ۔ پَتہٕ چھِ، مطلب، گژھان کٲنٛسہِ ہُنٛد دِل رنٛج، سُہ چھُ دَپان، "میون ناو نہ حظ ہیوٚتُے نہٕ ژےٚ۔" تہٕ مےٚ چھُنہٕ کانٛہہ تَتھ منٛز غرض، مگر گۄڈٕ ییٚلہِ زیادٕ کومٮ۪نٛٹہٕ چھِ یِوان تہٕ اَتھ منٛز چھِ اَجہِ کومٮ۪نٛٹہٕ چھِنہٕ گژھان شو کینٛہہ۔ تہٕ وۄنۍ چھِ گُزٲرِش، تُہۍ کٔرِو کٲم، گۄڈٕنِچ 10 کومٮ۪نٛٹہٕ آسو أسۍ تُلان فیس بُکَس پٮ۪ٹھ، لیکِن یوٗٹیوٗبَس پٮ۪ٹھ چھُنہٕ یُتھ کٕہٕنۍ مسلہٕ۔ یوٗٹیوٗبَس پٮ۪ٹھ ہیٚکِو تُہۍ اَنلِمِٹِڈ کومٮ۪نٛٹٕز کٔرِتھ، تَتھ پٮ۪ٹھ چھِنہٕ روزان ژوٗرِ کینٛہہ تہٕ تَتھ منٛز چھِ تِم گژھان شو سارے۔ تہٕ یوٗٹیوٗبَس پٮ۪ٹھ کٔرِو تُہۍ، أسۍ دِمو تۄہہِ فیس بُکَس پٮ۪ٹھ یوٗٹیوٗبٕچ لِنک، تُہۍ ٲسِو کَران دراصل تٔتھۍ لِنک پٮ۪ٹھ، سۄ کٔرِو تُہۍ کاپی، یوٗٹیوٗب سٔرچَس منٛز کٔرِو تُہۍ پیسٹ سۄ لِنک، تَتٮ۪تھ کٔرِو سۄ اوپُن سۄ لِنک تہٕ تُہۍ وٲتِو اَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، اَتھ ناو چھُ سجاد سپیٖکٕس۔ تہٕ تَتٮ۪تھ کٔرِو کٲم تُہۍ، تَتٮ۪تھ دِیِو تُہۍ ویٖڈیوَس منٛز پَنٕنۍ کومٮ۪نٛٹ۔ تُہۍ ہیٚکِو، یہِ چھِ أسۍ ہفتَس منٛز اَکہِ لَٹہِ یہِ سوال جواب پرٛژھان، تۄہہِ ہفتَس منٛز اَکہِ لَٹہِ یہِ ویٖڈیو بَناوان۔ تہٕ تۄہہِ چھُو کَرُن کٲم، یوٗٹیوٗبَس پٮ۪ٹھ گژھُن تہٕ تَتٮ۪تھ کَرُن یہِ پَنٕنۍ کومٮ۪نٛٹ پَنٕنۍ کومٮ۪نٛٹ کَرٕنۍ یوٗٹیوٗبَس پٮ۪ٹھ۔ تہٕ یُس فیس بُکَس پٮ۪ٹھ چھِ، اَتھ پٮ۪ٹھ تُلو أسۍ گۄڈٕنِچ 10 کومٮ۪نٛٹ۔ یِم گۄڈٕنِکۍ 10 آسَن اَتھ منٛز، تِم آسو تِہِنٛدۍ 10 گۄڈٕنِکٮ۪ن ہٕنٛدۍ ناو آسو أسۍ تھاوان تُلِتھ۔ تہٕ بَس تَمہِ پَتہٕ یِم باقٕے کومٮ۪نٛٹ یِن، تِم چھِنہٕ گژھان، تِمو منٛز چھِ اَجہِ گژھان پَتہٕ مِس، تہٕ تَمہِ سۭتۍ چھُ گژھان گۄناہ۔ تِکیٛازِ ییٚلہِ سٲلمو کوٚر اَتھ منٛز پارٹِسِپیٹ تہٕ پَتہٕ میلیو نہٕ سٲلمَن ہُنٛد ناو ووٚتھ نہٕ اَتھ منٛز، گوٚو گۄناہ۔ بہٕ چھُس نہٕ یَژھان یوٚتَتھ گۄناہ زینٕنۍ کینٛہہ۔ اِسلیے چھِ گُزٲرِش، تُہۍ کٔرِو کٲم، یوٗٹیوٗبسٕے پٮ۪ٹھ کٔرِو زیادٕ کھۄتہٕ زیادٕ وِزِٹ تہٕ تَتٮ۪تھ لیکھِو تُہۍ پَنٕنۍ کومٮ۪نٛٹ۔ تَتھ منٛز ییٖژ کومٮ۪نٛٹ یِن، تیٖژ کَرو أسۍ یَتھ پرٛوگرامَس منٛز شٲمِل تہٕ تِہِنٛدۍ ناو وَنو أسۍ اِنشاء اللہ۔ پَتہٕ وٕچھو لٔکی وِنَر کُس آسہِ آسان۔ تہٕ بہٕ چھُس تۄہہِ بیٚیہِ اَکہِ لَٹہِ یہِ یَژھان وَنُن، انعام موٗجوٗب ٲسۍزیو نہٕ تُہۍ کَران، دَپان، سون انعام، تُہۍ ٲسۍزیو نہٕ دِل گژھان خۄش۔ ییٚمۍ صحیح جواب دیُت، سُہ چھُ دراصل اَمیُک وِنَر آسان۔ تِکیٛازِ بہٕ چھُس یَژھان وٕچھُن کۭتیٛاہ چھِ اَتھ منٛز یِم اِنفارمیشَن، اِسلامَس رِلیٹِڈ اِنفارمیشَن تھاوان۔ تِکیٛازِ اِنسان گژھِ آسُن دُنیٲوی تعلیٖم کھۄتہٕ گۄڈٕنِکِس نمبرَس پٮ۪ٹھ گژھِ آسٕنۍ دیٖنی تعلیٖم، دیٖن کِس بارَس منٛز گژھِ آسٕنۍ اِنفارمیشَن۔ یَتھ منٛز چھِ اَسہِ کینٛہہ عٲلِم تہِ کَران پارٹِسِپیٹ، بہٕ چھُس تِہُنٛد سٮ۪ٹھاہ شُکُر گُزار، تِم تہِ چھِ اَنان تشریٖف، تِکیٛازِ تۄہہِ سارنٕے کَران ایپرِشیٹ یِمو صحیح جواب دیُت۔ تہٕ وٕچھو أسۍ یَتھ چیٖرِ منٛز کُہُنٛد ناو آو، کٔمۍ زیوٗن أزیُک انعام۔ بسم اللہ الرحمن الرحیم۔ Serial number 18۔ Serial number 18ہَس پٮ۪ٹھ وٕچھو أسۍ آصف احمد۔ یہِ چھُ اَسہِ سُہ گۄڈٕنیُک وِنَر آصف احمد۔ کنٹِنیوٗ چھِ یِم صحیح جواب دِوان۔ یِم چھِ دراصل أکِس جایہِ پٮ۪ٹھ، أکِس گامَس منٛز اِمامت کران تہٕ اللہ تعالیٰ ہَن چھِ یِمَن کٔرمٕژ علمٕچ وُسعت عطا تہٕ اَمے سۭتۍ چھِ یِم صحیح جواب ہٮ۪کان دِتھ۔ تہٕ بہٕ چھُس أمِس کران گُزٲرِش، یِتھ کٔنۍ پٔتمہِ لَٹہِ مےٚ سۭتۍ کنٹیکٹ کَریو تہٕ أمۍ نِیو پَنُن انعام، یِتھَے کٔنۍ کَرِ یہِ بیٚیہِ تِتھَے پٲٹھۍ کنٹیکٹ مےٚ سۭتۍ تہٕ بہٕ دِمہٕ أمِس انعام۔ تہٕ روٗز کَتھ، یُس أزیُک سوال اوس، بیٚیہِ دۄہراو بہٕ، دُنیا ییٚمہِ ساتہٕ آیہِ بَناونہٕ، ییٚمہِ ساتہٕ حضرت آدم علیہ السلام آو دُنیاہَس پٮ۪ٹھ ترٛاونہٕ، تَنہٕ پٮ۪ٹھٕ وٕنیُک تام گۄڈٕنیُک گۄناہ یُس گوٚو دُنیاہَس پٮ۪ٹھ، سُہ کُس گوٚو؟ تَتھ منٛز چھِ واریاہ فلسفہٕ۔ اَمہِ موٗجوٗب چھُس بہٕ یَژھان یہِ سوال کَرُن یَتھ پروگرامَس منٛز شٲمِل، تہٕ تِکیٛازِ مےٚ چھِ تھوڑا بہت پَتہٕ اَتھ پٮ۪ٹھ وضاحت کَرٕنۍ، تہٕ اس لیے تھاوو بہٕ اُمید سٲلِم دِن صحیح جواب۔ تہٕ اَتھ پٮ۪ٹھ کَرو أسۍ گۄڈٕنِچ 10 کومٮ۪نٛٹ شٲمِل یَتھ پروگرامَس منٛز، ییٚمہِ ساتہٕ اِنشاء اللہ یَتھ ہفتَس منٛز یِمو أسۍ یہِ سوال جواب پروگرام ہٮ۪تھ۔ تہٕ لیکِن یوٗٹیوٗبَس پٮ۪ٹھ یِم تہِ کومٮ۪نٛٹٕز آسَن، اَنلِمِٹِڈ کومٮ۪نٛٹ کَرو أسۍ تِم تَتھ منٛز شٲمِل۔ تہٕ أزکہِ خٲطرٕ اوس یُتُے۔ السلام علیکم۔